پیارے بچو، السلام علیکم۔ اَسہِ پوٚر برزہامہ کی تحریکی اہمیت، پوٚر اَسہِ راتھ۔ آز چھُ اَسہِ دوٚیِم پیرا اَتھ پَرُن۔ یہِ چھُ کلاس سیونتھُک اردو۔ ابتدائی دور میں یہ لوگ مٹی کے برتنوں کا استعمال کرتے تھے۔ یہاں جو برتن دریافت ہوئے ہیں، وہ بے ڈھنگ ہیں۔ سیاہ مائل رنگ کے ان برتنوں کی باہری سطح پر گھاس کی بنی چٹائیوں کے نشانات ہیں۔ ہاتھ سے بنائے گئے ان برتنوں کو سکھانے کے لیے شاید چٹائی پر رکھا جاتا تھا۔ اسی طرح کے برتن شمالی چین اور بلوچستان میں بھی دریافت ہوئے ہیں۔ ابتدائی دور کے یہ باشندے مچھلیاں کا شکار بھی کرتے تھے۔ یہ لوگ ہڈیاں کے آلات تیار کرنے میں بھی مہارت رکھتے تھے۔ یہاں پر ہڈیوں کے بنی ہوئی مچھلیاں پکڑنے کے کانٹے، سوئیاں، آری، چاقو، زمین کھودنے کے ہتھیار وغیرہ ملے ہیں۔ یہاں پتھر کے اوزار بھی ملے ہیں۔ تانبے سے بنی بعض چیزیں ماہرین کے خیال میں یا تو یہاں چین سے آئی ہیں یا پھر چینی سامان کو دیکھ کر بنائی گئی ہے۔ اس کے بعد برزہامہ کی قدیم بستی کا دوسرا دور آتا ہے۔ اس دور میں لوگ مٹی کے جھونپڑیوں میں رہتے تھے، کچی اینٹ کا استعمال بھی کرتے تھے۔ زمین میں کنبے گاڑنے کے نشانات سے پتہ چلتا ہے کہ لکڑی کا استعمال بھی تعمیری کاری میں ہوتا تھا۔ اب زیر زمین گڑھوں میں رہنا لوگوں نے ترک کر دیا تھا۔ ان گڑھوں میں مٹی بھر بھر کے ان کی اوپری سطح کو ہموار کر دیا گیا تھا۔ دَپان ییٚلہِ ہسا دور اوس برٛونٛہِم، یِم ہسا ٲسۍ کران کٲم، یِم ٲسۍ میٚژِ ہِنٛدۍ بانہٕ بَناوان تہٕ کران ٲسۍ تِمَے استعمال۔ یِم برتن ہسا ٲسۍ واریاہ دٔریافت گٔمٕتۍ، یاف ٲسۍ یِم گٔمٕتۍ۔ دَپان یِم ہسا ٲسۍ یِمَن برتنَن بَناوان، پَتہٕ ٲسۍ یِم گاسہٕ چٹٲے آسان، تھاوان ٲسۍ تٔتھی پٮ۪ٹھ۔ اَتھ ٲسۍ لٔگۍمٕتۍ یِمَن نِشان، باہری سطح گٔے، گاسٕکۍ نِشان ٲسۍ نیٚبرِم سایڈٕ لٔگۍمٕتۍ۔ یِم اَتھٕ سۭتۍ بَناوان ٲسۍ یِم برتن، یِم ٲسۍ تھاوان سُکھاونہٕ خٲطرٕ، ہۄکھناونہٕ خٲطرٕ ٲسۍ یِم چٹایہِ پٮ۪ٹھ تھاوان۔ دَپان یِم برتن ہسا ٲسۍ زیادٕ بلوچِستانَس منٛز تہٕ چیٖنَس منٛز زیادٕ گٔمٕتۍ دٔریافت۔ یِم برٛونٛہِم لوٗکھ ہسا ٲسۍ، یِم باشنٛد، یِم ہسا ٲسۍ زیادٕ گاڈَن ہٕنٛدۍ شِکار کران۔ یِم ٲسۍ آلات بَناوان ہٕڈیَن ہٕنٛدۍ چیٖز، یِم سامان ٲسۍ بَناوان یِم، یِمَن اوس مہارت واریاہ اَتھ منٛز۔ دَپان یِم ہسا ٲسۍ لٔکٕر، یِم مچھلیاں پَکڑنہٕ خٲطرٕ ٲسۍ یِم کانٛٹہٕ بَناوان ہٕڈیَن، أڈجَن ٲسۍ بَناوان، آرِ آسہٕ بَناوان، چاقوٗ ٲسۍ بَناوان، زٔمیٖن کھودنہٕ خٲطرٕ، زٔمیٖن کھننہٕ خٲطرٕ تہِ ٲسۍ یِم ہتھیار بَناوان۔ زیادٕ پَہنَس ٲسۍ یِم پَتھر، یہاں پتھر کے اوزار بھی ملے ہیں، اَتہِ ٲسۍ پَتھرٕکۍ اوزار تہِ زیادٕ یِمَن میلان، کٲشِر پٲٹھۍ کَنٮ۪ن ہٕنٛدۍ۔ تانبے سے بنی بعض چیزیں ماہرین کے خیال میں یا تو، دَپان یِم یِم چیٖز ٲسۍ بَنیمٕتۍ، ماہریٖنَن چھُ آمُت خیال، دَپان یا سا چھِ یِم چیٖنہٕ پٮ۪ٹھ آمٕتۍ، یا چھِ پھر چینی سامان کو دیکھ کر، یا چھِ یِمو چیٖنُک سامان وٕچھمُت، بَنٲومٕتۍ چھِکھ یِم سامان۔ دَپان بیٚیہِ ہسا چھِ برزہامَس منٛز دوٚیِم قدیٖم بستی گٔمٕژ دور سٹارٹ۔ دَپان اَتھ دورَس منٛز ہسا چھِ لوٗکھ میٚژِ ہِنٛدۍ جھونپڑٕ بَناوان۔ یِمو ہسا کٔرٕکھ کچی اینٹیں، یِم ہسا ٲسۍ تِم خام سیرِ ترٛاوان میٚژِ، پَتہٕ ٲسۍ یِم زٔمیٖنَس یہِ پٮ۪ٹھ بَناوان جھونپڑٕ۔ یِمو ہسا لٲجِکھ وۄنۍ کَرٕنۍ لٔکرِ ہٕنٛز کٲم تہِ استعمال کَرُن یِمَن تعمیٖری کٲری میں ہوتا۔ وۄنۍ ہسا بیٖٹھۍ یِم اَتھ لٔکرِ ہٕنٛز تہِ وٕچھُکھ۔ وارٕ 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 دوٚیِم دور آو قدیٖم زمانُک، یِمو ہسا ژھٕنِکھ یِم گَڑٕ بٔرِتھ۔ یِمو ہسا کوٚرُکھ ترک، یِمو کوٚرُکھ اَتھ منٛز منع بِہُن یِمَن گَڑَن منٛز، بوٚرُکھ یِمَن منٛز میٚژ، کوٚرُکھ پیٚٹھِم تہہ ہموار تہٕ بَنٲیِکھ یِمنٕے گَڑَن پٮ۪ٹھ، مٹی بھر بھر کے ان کی اوپری سطح کو ہموار کر دیا، بٔرہَس میٚژ کوٚرُکھ سُہ ہموار، پَتہٕ بَنٲیِکھ أتھی پٮ۪ٹھ میٚژیو جھونپڑی تہٕ ٹھٔہرے یِم أتھۍ منٛز۔ باقی والسلام۔